السلام علیکم دوستو، امید ہے کہ آپ سب دوست خیر و عافیت سے ہوں گے۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست دل انگیز واقعس متعلق کتھ کرن وٲلۍ، یعنی ییٚمِس بٲے سُنٛد تُہۍ فوٹو سکریٖن پٮ۪ٹھ چھِو وٕچھان، أمِس اوس ناو وسیٖم احمد۔ دوستو، یہِ اوس اکھ آرمی مین، أمِس سۭتۍ کیٛاہ سپدیو یُتھ واقعہ، ییٚمہِ سۭتۍ آز یہِ یتھ دُنیاہس پٮ۪ٹھ چھُنہٕ موجوٗد کینٛہہ، یعنی یہِ روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُو تۄہہِ یِہوٚے گُزٲرِش، ویڈیو ٲسۍ اینڈس تام وٕچھان، کیٛازِکہِ اَمہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پاے۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، وننہٕ چھِ أمِس بٲیِس اوس ناو وسیٖم احمد، یہِ اوس اکھ آرمی مین۔ وننہٕ چھِ یِوان یہِ اوس روزن وول رزلو کُنڈ، یعنی دوستو مےٚ چھُنہٕ پتہ کینٛہہ یہِ کتھ ڈسٹرکس منٛز چھِ یِوان یہِ رزلو کُنڈ۔ وننہٕ چھِ یِوان أمِس چھُ اوسمُت کیٛاہ تام دود، پتہٕ اوسُکھ کوٚرمُت یہِ، کشمیٖر پٮ۪ٹھ اوسُکھ نیومُت دہلی۔ یعنی آز، یعنی 25 مارچ آیہِ اپڈیٹ، وننہٕ چھِ یِوان یہ اللہ کو پیارا ہوا، یعنی Allah gives him highest place in Jannah۔ دوستو، اب اللہ سے یہی دعا کرنا کہ اے اللہ ان کے گھر والوں کو صبر عطا کرے، بیٚیہِ کٔرِن خۄدا صٲب أمِس تہِ اعلیٰ مقام جنتس منٛز۔ دوستو، ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ دوستو، ییٚتہِ چھِنہٕ کٲنٛسہِ روزُن یتھ دُنیاہس پٮ۪ٹھ، مرُن چھُ ساروین۔ توے چھِ اَسہِ دوستو قبرِ خٲطرٕ ہمیشہ تیار روزُن۔ باقی دوستو، ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر یہِ رزلو کُنڈ کتھ ڈسٹرکس منٛز چھِ۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔